حضرت پیٖر صٲبن فرموو، بہٕ ہسا اوسُس کتہِ تام بیان کران خواتیٖنن منٛز۔ کٕمن منٛز؟ خواتیٖنن منٛز۔ پتہٕ تُلنو پرچہٕ کٔمۍ تام خاتوٗنہِ، تٔمۍ دوٚپ، مےٚ چھِ کینٛہہ سوالات کرٕنۍ۔ سۄ ہسا ٲس، یعنی انگریز، فارن ٲس سۄ۔ تٔمۍ اوس لیوٚکھمُت، بہٕ ہسا چھُس نو مُسلِم۔ کیٛاہ؟ نو مُسلِم۔ تہٕ تُلنووُن کیٛاہ تام سِلپ وغیرہ، دوٚپنَس سوالات، تہٕ حضرتن دیُتنَس جواب۔ پتہٕ ژےٚ کٔر کٲم، پتہٕ ووٚن مےٚ تٔمِس خاتوٗنہِ، مےٚ دوٚپُس، ژٕ چھَکھ نو مُسلِم تہٕ ژےٚ چھُے شوق واریاہ، کیٛازِ نو مُسلِمَن چھُ آسان پتہٕ زیادٕ شوق۔ یِم ما چھِ سٲنۍ پٲٹھۍ پتہٕ، پتہٕ پرن نہٕ نٮ۪مازٕے پتہٕ کیٛاہ تام۔ کیٛازِ مُفتَس منٛز یُس چیٖز میلان چھُ، تَتھ چھُنہٕ اِنسان قدرا ودرا کران کِہیٖنۍ۔ ہُہ یُس چیٖز اِنسانَس پٮ۪وان چھُ محنتہٕ سۭتۍ، تَتھ چھُ اِنسان قدر۔ چھُنہ سُہ کُس تام اوس نا، دَپان سُہ اوس پننہِ چپنہِ دِوان پھش۔ کَمہِ سۭتۍ؟ دُسہٕ سۭتۍ۔ کَمہِ سۭتۍ؟ چپنہِ تُلان گرٕ۔ تٔمۍ دوٚپُس، "تۄہہِ یہِ چپٕنۍ چھِ دُسہٕ۔" دوٚپُن، "تۄہہِ چپٕنۍ چھَم پانَے أنمٕژ مٔلۍ۔ دُسہٕ چھُ مٲلۍ سُنٛد، دُسہٕ چھُ، یہ اپنی کمائی ہے، یہ آپ کی کمائی ہے، تو باپ کی کمائی ہے۔" اس لیے دوٚپنَس، یُس چیٖز، یُس تۄہہِ اللہ تعالیٰ ہَن مُفتٕے دیُت، اَسہِ چھَنہٕ اَتھ تِژھ قدرا ودرا کینٛہہ تہِ۔ یَتھ وۄنۍ اِنسانَس پانَس چھُنہ پٮ۪وان کینٛہہ محنتا وحنتا کَرٕنۍ، تَتھ چھُ اِنسان قدر کَران۔ کانٛہہ چیٖز میلٮ۪س محنت کٔرِتھ، تَتھ چھُ کران سُہ قدر۔ بہرحال، پیٖر صٲبن فرمووُس لاسٹَس پٮ۪ٹھ کہِ ژٕ وَن سا واقعہ، تۄہہِ کِتھ پٲٹھۍ کوٚروٕ اِسلام قبوٗل؟ تٔمۍ دوٚپ، بہٕ اوسُس امریکہس منٛز کٲم کران، تَتہِ سا درٛاو اَکہِ دۄہ اعلان اکھ کہِ اَسہِ ہا چھِ جدہ خٲطرٕ دۄن مُلٲزمَن ہٕنٛز ضروٗرت۔ یُس تور گژھِ، تیار گژھِ اَمہِ خٲطرٕ، تٔمِس ہسا دِمو ڈبل تنخواہ۔ کوتاہ دِموس؟ بیٚیہِ دِموس کیٛاہ تام کیٛاہ تام یَتھ سہوٗلیات۔ ییٚلہِ یہِ اعلان پوٚر، مےٚ ہسا ووٚن خاندارس، مےٚ دوٚپُس، "چھُنہ صلاح أسۍ تہِ گژھو؟" بہرحال، خاندار ییٚلہِ اَگادِ گژھِ، تَتہِ چھُنہٕ پَتہٕ چلان کِہیٖنۍ۔ یہِ اوس قٲضی صٲب فرمان، "تین ہٹ تو مشہور ہے۔" کیٛاہ؟ جی، بالک ہٹ، کیٛاہ؟ تریا ہٹ، راج ہٹ۔ بالک گوٚو ییٚلہِ شُر اَگادِ گژھِ، کیٛاہ گژھِ؟ یہِ چھُنہٕ پَتہٕ مانان کِہیٖنۍ۔ رٲژ 2 بجے یہِ تہِ کیلہٕ کیٛاہ دِ؟ وٕنکیٚس رٲژ 2 بجے کیلہٕ کھیٚیہِ نہٕ اَنو کَتہِ؟ دوٚپُن، وۄنۍ تہِ۔ گوٚو بالک ہٹ کیٛاہ؟ تریا ہٹ گٔے خاندار اَگادِ گژھِ، کیٛاہ گژھِ؟ سۄ تہِ ییٚلہِ اَگادِ گژھِ نا، بہرحال، تَتہِ چھُ اِنسانَس پٮ۪وان ہتھیار ترٛاوٕنۍ۔ راج ہٹ ییٚلہِ بادشاہ ناراض گژھِ، کیٛاہ گژھِ؟ ییٚتہِ چھُ بادشاہ ییٚلہِ ہُرناونہٕ یی۔ بہرحال، خاندارٕنۍ ٲس اَگادِ، مےٚ دوٚپ، "مےٚ گژھُن چھُ۔" تٔمۍ دوٚپ، "چلو گژھو۔" أسۍ ٲسۍ کٲم کران وۄنۍ جِداہَس منٛز واریاہَس کالَس۔ أسۍ ٲسۍ وۄنۍ نیران اورٕ یورٕ آفسہٕ نٮ۪بر تہِ۔ اَتہِ ٲسۍ أسۍ وٕچھان سفید پَلو لٲگِتھ لُکھ۔ اَکوے لِباسا سارنٕے، احرام وٲلۍ حظ۔ مےٚ دوٚپ أمِس، "أمِس یہِ کۄس جماعت حظ، یہِ کۄس؟" لُکھ چھِ آسنٕے، مگر أکِس چھُ آسان اَکھ لِباس، بیٚیِس چھُ آسان بیٛاکھ، کٲنٛسہِ چھُ جیکٹ لٲگِتھ، کٲنٛسہِ چھُ آسان پینٹ شٲرٹ لٲگِتھ، کٲنٛسہِ چھُ آسان بدل کینٛہہ لٲگِتھ۔ یہِ یک رنگا سورُے۔ تٔمۍ دوٚپُس، "یِم چھِ مُسلمان، یِم چھِ مُسلِم۔" دوٚپُن، "یِمن کیٛازِ اَکٕے وردی لٲگِتھ؟" دوٚپُن، "یِمن چھُ گژھُن کعبہ، ییٚتہِ چھُ خۄداے سُنٛد گرٕ، یِمن چھُ گژھُن توٗرۍ زیارت کرنہِ۔ تہٕ توے چھُ یِمن اَکَے لِباس لٲگِتھ۔" تٔمۍ ووٚنُس تیُتُے، یوٗتاہ تٔمِس پتہ ٲس۔ تٔمۍ دوٚپُس، "اچھا، سُہ کَتہِ چھُ خۄداے سُنٛد گرٕ؟" دوٚپُن، "سُہ چھُ مکہَس منٛز، جِدہ پٮ۪ٹھ چھُ کَمٕے۔" خاندارٮ۪ن ووٚن سُہ، دوٚپُس، "أسۍ تہِ زَن گژھٕ ہاو، کیٛاہ؟" چھُنہ تور ترٛاوِ نہٕ کینٛہہ، تَتہِ چھُ کارڈ چیک کَرُن، کیٛاہ چھُ؟ تَتہِ چھُ آسان لیکھِتھ، یہِ حظ یہِ ممنوع الدخول للغیر مسلمین، اور نہ سا ہٮ۪کو أژِتھ حدوٗدِ حرمَن منٛز کینٛہہ، باقٕے ہٮ۪کَن أژِتھ سٲرسٕے۔ ریاض گٔژھتن، دمام گٔژھتن، وغیرہ گٔژھتن، بہرحال حدوٗدِ حرمَن منٛز۔ تٔمۍ دوٚپُس خاندارنہِ، دوٚپنَس، "ہے، ٹراے کَرو کیٛاہ؟" دوٚپنَس، "کَرو کِتھ کٲٹھۍ؟" دوٚپنَس، "ژٕ تھاو ٹوٗپۍ کَلَس پٮ۪ٹھ، کیٛاہ؟ بہٕ تھاوٕ سکارف کَلَس پٮ۪ٹھ۔" یہِ چھُ، یہِ ہسا تَمہِ ساتہٕ ٲسۍ غٲر مُسلِم۔ أمِس چھُ توٚر فِکرِ کہِ کم از کم یِم علامتہٕ چھِ۔ دوٚپنَس، "ٹھیٖک چھُ۔" دوٚپنَس، "ژٕ کھٔتۍ گاڑِ۔" تٔمۍ تھوٚو ٹوٗپۍ کَلَس پٮ۪ٹھ، مےٚ تھوٚو سکارف۔ اوٚنُن گرے آسہِ ہا، سُہ دوٚپ، "کَتہِ اوٚنُن؟" أسۍ حظ درٛاے تہٕ تَتہِ چھِ چیکنگ کران۔ ییٚلہِ أسۍ وٲتۍ تہٕ سُہ اوس ہوٚتٮ۪ن دوٗرِ پُلسہٕ وول۔ تٔمۍ ترٛٲو یِتھ کٲٹھۍ نظر، تٔمۍ وُچھ نا ٹوپہِ وول اَتہِ، بیٚیہِ سکارف، تٔمۍ ووٚن، "اَدٕ سیٖدھی گٔژھِو۔" تٔمۍ کوٚر نہٕ کارڈ چیک کِہیٖنۍ۔ وۄنۍ ییٚلہِ أسۍ تور اَندر وٲتۍ، اَسہِ چھَنہٕ پَتہٕے گژھو کوٚت۔ یِم آسہِ پَتہ۔ اَسہِ چھِ کوٚر معلوٗم أکِس نِش، بیٚیِس نِش، دوٚپ، "اَسہِ وَن تہٕ یہِ خانہ کعبہ، خۄداے سُنٛد گرٕ کَتہِ چھُ؟" تٔمۍ دوٚپ، "ٹھیٖک، ہوٚتٮ۪ن تھٲیِو گٲڑۍ پارکِنٛگ منٛز، یَپٲرۍ أژِو۔" أسۍ تہِ ہسا ژٲے، وۄنۍ چھِ لُکھ چھِ اَژان، ژٲے أسۍ تہِ۔ یوٚتام أسۍ وٲتۍ صحنہِ پاکَس منٛز، کَتھ منٛز؟ تہٕ دوٚپُن، "ہے، خۄداے سُنٛد گرٕ۔" دوٚپ، "خۄداے سُنٛد گرٕ چھُ یہِ۔" سۄ چھِ وَنان، "بہٕ ہسا ٲسٕس وٕچھان اَتھ خۄداے سٕنٛدِس گرس، میون خاندار تہِ چھُ وٕچھان، مگر نہ چھُ مےٚ کُن وٕچھان، نہ چھُ بہٕ چھُس تٔمِس وَنان۔" أسۍ گٔے أتھۍ حٲران وٕچھِتھ أتھۍ سۭتۍ۔ یہِ عجیٖب کیٛاہ تام یَتھ پُرکٔشِش۔ منٛزٕ سا گوٚو کینٛہہ کالا، 4 مِنٹ گٔیا، 5 مِنٹ گٔیا، مےٚ ہسا دِژ خاندارس کُن نظر، تٔمِس ووٚن، اوٚش ووٚتھمُت یوٚتام۔ مگر مےٚ تہِ اوس ووٚتھمُت کیٛاہ؟ مےٚ ووٚن خاندارس، مےٚ دوٚپُس، "ژٕ کیٛازِ چھُکھ ودان؟" تٔمۍ دوٚپ، "مےٚ چھَنہٕ پتہٕے، مےٚ چھَنہٕ، مگر مےٚ چھُ باسان، یہِ چھُ پٔزۍ پٲٹھۍ خۄدا سُنٛد گرٕ۔" تِمن ٲس پتہ، تتھ آسن دارِ، پتہٕ آسہِ دارٮ۪ن رنٛگ کٔرِتھ، چھا کِنہٕ نہٕ؟ پتہٕ آسٮ۪س کیٛاہ تام کٔرِتھ۔ تہِ ٲس نہٕ یِمن خبرا کینٛہہ أنٛدرٕ کَنۍ کیٛاہ چھُ۔ دوٚپنَس، "ژٕ کیٛازِ چھَکھ وَدان؟" دوٚپُن، "مےٚ تہِ چھَنہٕ پَتہ کینٛہہ۔" کیٛاہ؟ ہُہ تہِ چھُ وَدان، یہِ کعبَس چھِنہ پَنٕنۍ اثرات۔ دوٚپنَس، "اگر یہِ ژےٚ باسان چھُ، یہِ چھُ پٔزۍ پٲٹھۍ خۄدا سُنٛد گَرٕ، کیٛاہ؟ تَمیُک معنی گوٚو، یِم یِم طواف کَران چھِ، یِہُنٛد مذہب گژھِ آسُن تیٚلہِ خۄدٲیی مذہب۔" چھُ پوٚز؟ دوٚپنَس، "بِلکُل، یہِ چھُ میون دِل وَنان۔" وۄنۍ کیٛاہ کَرِ؟ وۄنۍ بیٖٹھۍ نا یِم تہِ، یِمَن ما آسہِ طواف کَرُن؟ نہ چھَکھ نٮ۪مازٕے پَرٕنۍ، صرف چھُنہٕ تماشہٕ وٕچھان۔ کہِ طواف کۭتیاہ چھِ کران، أڑۍ چھِ یَپٲرۍ نٮ۪ماز پران، أڑۍ چھِ کیٛاہ تام کران، پونٛسہٕ وٲلۍ چھِ یِمن اورٕ اَڑٮ۪ن دَکہٕ دِوان یورٕ، اَڑٮ۪ن یورٕ۔ ییٚلہِ واریاہ کالہ گوٚو اَتٮ۪ن، کوٗتاہ گوٚو، گٲنٛٹہٕ گوٚو، 1.5 گٲنٛٹہٕ گوٚو، یِم چھِنہٕ ہٮ۪کان اظہار کٔرِتھ کینٛہہ، أسۍ چھِ غیر مُسلِم۔ یِمن چھِنہ پتہ اَسہِ رَٹن، تُہۍ کِتھ کٲٹھۍ آیِوٕ یور۔ اَسہِ ووٚن أکِس، دوٚپنَس، ہے، اگر کٲنٛسہِ مُسلمان بَنُن آسہِ، کیٛاہ؟ تٔمِس کیٛاہ پٮ۪وان کَرُن؟ تٔمۍ دوٚپُس، کیٛاہ چھُس کَرُن؟ کلمہٕ چھُس پَرُن، بیٚیہِ کیٛاہ کَرِ؟ کھوٗژۍ کھوٗژۍ ووٚنہس کنس تل، دوٚپس، "اسہِ پرناوکھ نا کلمہٕ تیٚلہِ کیٛاہ؟ اسہِ پرناو تیٚلہِ کلمہٕ۔" تہٕ تٔمۍ دوٚپ، "ٹھیٖکھٕے چھُ۔" دوٚپُکھ، "خۄش چھُے۔" خانہ کعبہٕ کِس آنگنس منٛز پوٚر تِمو کلمہٕ بوزو دۄیو۔ پتہٕ کۭتِس کالس بیٖٹھۍ تتٮ۪ن، کیٛاہ کوٚرُکھ، ؤتھۍ تہٕ درٛاے۔ اورٕ ژاے غیر مُسلِم ایمان روٚستُے، یورٕ درٛاے ایمان ہٮ۪تھ۔ سٲنِس گرس منٛز تہِ اگر کانٛہہ اِنسان اَژِ، توتہِ دَپو، "چاے کپ تہِ حظ۔" اگر اجنبی تہِ آسہِ، کیٛاہ آسہِ؟ چھُنہ اجنبی تہِ گژھان؟ کُنہِ جایہِ گژھان کانٛہہ اجنبی، دَپان، "ہتہٕ حظ، اَسہِ اوس بُتھ چھَل، وضوٗ اوس بَناوُن تہٕ ییٚتہِ چھُنہٕ مٔشیٖدِ آبٕے یا اَتھ چھُنہٕ حمامٕے، ؤلِو أژِو حظ، أژِو حظ۔" تِمو آسان تِتھسٕے کالَس چایہِ کپ بَنومُت۔ ہے نہ حظ، توتہِ کینٛہہ، ہے نہ، اَسہِ چھُنہٕ پھُرتَے، توتہِ ڈرٛاے فرٛوٗٹٕکۍ ڈَبہٕ، کیٛاہ؟ کینٛہہ نَتہٕ کینٛہہ۔ گوٚو سون گرٕ تہِ اگر کانٛہہ اَژِ، أسۍ دَپان، اگر چھِ اجنبی چھُ، مُسافِر چھُ، مگر کینٛہہ نَتہٕ کینٛہہ دِموس توتہِ، یہِ ژاو سون گرٕ۔ تہٕ یُس پروردگار سُنٛد گرٕ اَژِ، کُس؟ پروردگارس نِش ساروی کھۄتہٕ بٔڑ نعمت کھٔزٕر نہٕ کینٛہہ۔ تہٕ تَتہِ چھُ ساروی کھۄتہٕ بٔڑ نعمت ایمان۔ رۄبن دوٚپُس، "ژٕ ژاکھ میون گرٕ، یورٕ گژھ ایمان ہٮ۪تھ۔" کیٛاہ گژھ؟ وۄنۍ کیٛاہ شان چھِ اتھ کعبس؟ فرمووُکھ، اکھ شعائر اللہ چھُ یتھ دُنیاہس منٛز کعبۃ اللہ۔ دوٚیِم شعائر اللہ چھُ حضرت رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ہسا چھِ یادگار اکھ کتہِ؟ یتھ کائناتس منٛز یادگار۔ الحمدللہ۔ گاشدار اگر باغس منٛز گژھِ، کیٛاہ؟ سُہ چھُ وٕچھان پوش، چھُنہ گژھان ٹُلِپ گارڈن، کیٛاہ؟ خبر تہِ سا وَنان ٹُلِپ گارڈن۔ سُہ چھُ محظوٗظ گژھان تَتہِ، لطف چھُس تَتہِ یِوان، حیران چھُ گژھان، اللہ، کۭتیٛاہ پوش چھِ، کۭتیٛاہ رنٛگ چھِ، کۭتیٛاہ ڈِزاین چھِ پروردگارن بنٲومٕتۍ، اَتھ گژھِ نا حیران؟ دوستو، وۄنۍ زن نِمو نابینا کوٚت؟ Tulip garden. سُہ یورٕ یوٚت ژاو، تورٕ اوٚنُن، تورٕ تہِ یی تیُتھُے۔ اَدٕ تٔمۍ کیٛاہ وُچھ تَتہِ؟ صرف بوزِ سُہ اَنَے دَپان حظ، ییٚتہِ چھُ وغیرہ یہِ۔ یِتھَے کٲٹھۍ چھُ ییٚمِس أچھَن اَنیوٗ آسہِ، کیٛاہ آسہِ؟ سُہ وُچھ تَمہِ ساسہِ لَٹہِ تہِ محمد رسول اللہ صلی اللہ علیہ وسلم، تٔمِس گژھِ نہٕ کِہیٖنۍ۔ ابو جہلَن وُچھو نا۔ پروردگارن فرموو، "ختم اللہ علی قلوبہم"، فرموو، تٔمِس چھِ دِلَس مۄہر۔ کیٛاہ چھَس؟ وۄنۍ چھَس نہٕ مۄہرٕے یوت کینٛہہ، یہِ چھُ صُمٌّ بُکمٌ عُمیٌّ۔ صُمٌّ بُکمٌ۔ فرموو، یہِ چھُ چور تہِ، یہِ چھُ زوٚر تہِ، یہِ چھُ اوٚن تہِ۔ اس لیے آفتاب ٲسۍتن یا زوٗن ٲسۍتن، نہ یی تٔمِس زوٗن بوزنہٕ، نہ یِیَس آفتاب بوزنہٕ۔ فرموو، دوٚیِم شعائر اللہ چھِ کائناتس منٛز محمد رسول صلی اللہ علیہ وسلم، خۄدا سُنٛد یادگار۔ یِہوٚے وجہ چھُ کہِ ییٚلہِ مدینہ طیبہ تشریف نیوٗ رسول اللہ صلی اللہ علیہ وسلم، تَتہِ اوس اکھ بوٚڑ علامہ، تٔمِس ٲسۍ وَنان بحر العلوم۔ کیٛاہ؟ بحر العلوم۔ یہوٗد ٲسۍ تٔمِس وَنان، یہِ ہسا چھُ علمُک سمندر، علمُک۔ تِم فرماوان، ییٚلہِ مدینہ طیبہ تشریف اوٚن حضرت رسول اللہ صلی اللہ علیہ وسلم گۄڈٕنیتھ، اور لۄکٕٹ کتھ ما ٲس؟ بہٕ ہسا گوس دٔستی، مےٚ دوٚپ، بہٕ کرٕ ملاقات۔ بہٕ وٕچھن چھا سُے صاحب کِنہٕ بدل، بیٚیہِ کینٛہہ کرٛاس کوسچن تہِ کروس، وٕچھو کُس چھُ، کیٛاہ چھُ۔ بہٕ ہسا ووتُس اور اَتھ محلس منٛز، اَتہِ کوٚر مےٚ معلوٗم، سُہ صاحب کَتہِ چھُ، یِمو مکہ شریف پٮ۪ٹھ تشریف اوٚنمُت۔ یِمو ووٚن، نوٗن چھُ أکِس گرٕ وٲلِس۔ بہٕ ہسا ژاس اور، اَتہِ ٲسۍ جانے پہچانے تہِ تہٕ انجانے تہِ، مُختٔلِف ٲسۍ لُکھ اَتہِ جمع گٔمٕتۍ۔ بہٕ ژاس اندر۔ عادت اوس رسول اللہ صلی اللہ علیہ وسلم، تِم ٲسۍ نہٕ تختس پٮ۪ٹھ بیٚہوان کینٛہہ۔ نہ، کانٛہہ پننہِ خٲطرٕ کانٛہہ نُمایاں ٲسۍ نہٕ تِم پسنٛد کران کینٛہہ، ییٚمہِ سۭتۍ اندر اَژِ تہٕ دَپہِ ہے، یہِ حظ چھُ بوٚڑ، چھُنہ آسان۔ کُنہِ جایہِ دفترس منٛز گژھو تہٕ HODیس چھُ آسان بدلٕے کُرسی تہِ، بدلٕے ٹیبُل تہِ، یِم سٲری چیٖز۔ یا پرٛانٮ۪ن بادشاہن، بادشاہ کتہِ بیٚہہِ رعایس برابر، بادشاہ اوس آسان یوٗت تھوٚد تخت۔ تاکہِ اجنبی ییٚلہِ اَژِ تٔمِس پیٚیہِ سیوٚد نظر، بادشاہ چھُ یِہوٚے۔ اَتہِ اوس نہٕ تہِ کِہیٖنۍ۔ بیٚیہِ اَمے دۄہ اوسُکھ تشریٖف اوٚنمُت۔ معلوٗم کوٚرُکھ کُس صاحب چھُ؟ فرمووُکھ نۄم صاحب چھُ۔ یعنی اِشارٕ کٔمِس کُن کوٚرُکھ؟ حضرت رسول اللہ صلی اللہ علیہ وسلم کوٚرُکھ۔ فرمووُن، ییٚلہِ ہسا مےٚ أمِس رویہِ مُبارکس کُن نظر ترٲو، بہٕ چھُس نہٕ نظرِ ڈالان، کیٛاہ چھُس؟ بہٕ حیران گوس، مےٚ روو عقلٕے، مےٚ روو۔ مےٚ دوٚپ، ہے، جمال گوٚو پوٚزُے، جمال گوٚو، خوٗبصوٗرتی گٔے پوٚزُے، مگر اَتہِ چھُ بدلٕے عالم، اَتہِ چھُ خوٗبصوٗرتی ہُنٛد، اَتہِ چھُ عالمٕے بدل۔ کہِ مےٚ نسا چھُنہٕ یُتھ حسن و جمال پننہِ زندگی منٛز کُنہِ جایہِ وُچھمُت، حالانکہ أمۍ چھُ وُچھمُت حسیٖن خبر کۭتیاہ۔ سوال ییٚلہِ نہٕ اوسُے کانٛہہ تہٕ وُچھے کیٛاہ؟ فرماوان، اتھ رویہِ مُبارکس کُن چھُس بہٕ وُچھان۔ اور میٲنۍ دِلن دِژ گوٲہی، یہِ چھُ پٔزۍ یور نبی۔ کیٛاہ چھُ؟ یہِ ہسا ووٚن مےٚ دِلن۔ کٔمۍ؟ سوال، أمِس ژےٚ کِتھ کٔنۍ ووٚنُتھ پٔزۍ یور؟ فرمووُکھ کہِ اگر یہِ صرف دعویٰ آسہِ ہا کران نبوتُک، کمیُک؟ دعویٰ معنی گوٚو، ہے، بہٕ حض چھُس نبی، بہٕ حض چھُس۔ مگر خۄدایَن آسہِ ہا نہٕ یہِ نبی بنوومُت کینٛہہ، صرف آسہِ ہا یہِ دعویٰ کران، رۄبَن چھُنہٕ بنوومُت کینٛہہ۔ فرمووُکھ، یُتھ نوٗران دِہَس نہٕ کینٛہہ۔ دوٚیمٮ۪ن لفظن منٛز یُس غلط آسہِ ونان، نبوتُک دعویٰ کرِ اپُز، تہٕ دۄشوے چیٖز ہیٚکہِ نہٕ ٲسِتھ کینٛہہ۔ کہِ نوٗر انوارات آسن امہِ اندازٕکۍ، اور یپٲرۍ کِنۍ آسہِ پتہٕ دعویٰ کران کیٛاہ؟ اپُز۔ آ، دِلن دِژ گوٲہی، پٔزۍ یور نبی۔ اوٚتام چھِ خاموش رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ ہسا کھوٗل تِمو پنُن یہِ دہنہِ مُبارک۔ کیٛاہ؟ فرمووُکھ، دندانہِ مُبارکن ہٕنٛز چمک تہِ ٲس عجیٖب۔ کیٛاہ ٲس؟ گوس بہٕ، اوٚتام ٲسۍ نا خاموش تِم۔ اللہ، کِتابن منٛز چھُ نیران لیکھِتھ کہِ سُہ چھُنہ سُہ تِم زٕژٕ نیران حض، برابر اوس نوٗر، نوٗر چہِ زٕژٕ آسہٕ نیران۔ یِتھ کٔنۍ نا تِم دہنہِ مُبارک ٲسۍ منٛز ترٛاوان، اللہ کھولان۔ کیٛاہ چمک دندانہِ مُبارک، عجیٖبٕے۔ اَمہِ پتہٕ کوٚر تِمو کلام۔ فرمووُکھ، یہِ کلام بوٗزِتھ تہِ گوس بہٕ حیران۔ وجہ؟ فرمووُکھ کہِ مےٚ چھُنہٕ یُتھ کلامٕے بوٗزمُت۔ کیٛاہ؟ اتھ کلامس چھُ یُتھ چاشنی، اتھ کلامس چھُ یِژھ فصاحت و بلاغت کہِ بہٕ گوس حیران۔ حیران گوٚو امہِ موٗجوٗب، سُہ اوس نا صاحبِ کلام، یعنی سُہ اوس نا صاحبِ زبان اوس۔ کلامِ شیخ العالم رحمتہ اللہ علیہ، اَمِچ چاشنی ترِ کٲشرِسٕے فِکرِ۔ ٹرانسلیشن یُس تلہٕ کنہِ پرِ، تٔمِس کیٛاہ ترِ فِکرِ؟ چھُنہ تلہٕ کنہِ آسان سُہ ترجمہٕ تہِ لیکھِتھ؟ أسۍ چھِ کٲشِرۍ، پَر تہٕ پیٚٹھِم ہن تہِ پانے تہٕ پتہٕ پَر تہٕ ٹرانسلیشن تہِ۔ پیٚٹھمِس چھِ آسان بدلٕے چاشنی، کیٛازِ سُہ چھُ اصل کلام، ہۄتھ چھُ تلہٕ کنہِ ترجمہٕ۔ کیٛاہ کلام کوٚرُکھ؟ یا ایھا الناس، افشوا السلام، واطعموا الطعام، وصلوا الارحام، وصلوا باللیل والناس نیام، تدخلوا الجنۃ بالسلام۔ فرمووُکھ، بہٕ گوس حیران۔ اَسہِ ترِ نہٕ یہِ فِکرِ کینٛہہ۔ اَتھ چھُ پرٛٮ۪تھ کانٛہہ جملہٕ میٖمَس پٮ۪ٹھ ختم گژھان۔ کیٛاہ؟ افشوا السلام، اَتھ کَرٕ بہٕ ترجمہٕ یوت۔ لوٗکو، سلام پھٲلٲیِو۔ کیٛاہ؟ خوب کٔرِو سلام۔ یہِ چھُ عظیٖم دعا۔ تفسیرس منٛز چھُ لیکھِتھ، ییٚلہِ اللہ تعالیٰ ہن روحِ مُبارک ترٛوو حضرت آدم علیہ السلامس، تِمن آیہِ پوٚنٛد تَمہِ ساتہٕ۔ کیٛاہ آیَکھ؟ پتہٕ پوٚرُکھ الحمدللہ۔ کیٛاہ؟ یہِ درٛاو از قۄدرت تِہنٛدِ زبٲنۍ مُبارک منٛز۔ رۄبن فرمووُس، یرحمک اللہ، رحم کٔرنے پروردگار، رحم کٔرنے۔ پتہٕ ووٚنُس آدم، تِم چھِ ہوٚتٮ۪ن بِہِتھ تِم ملٲیِک، نیر تِمن کر سلام۔ کیٛاہ کرُکھ؟ وٕچھ تِم کیٛاہ جواب دِنے۔ نیر ژٕ۔ گٔے، ووٚنُکھ، السلام علیکم۔ تِمو فرموس، وعلیکم السلام ورحمۃ اللہ۔ آو واپس، فرموس، آدم کیٛاہ فرموے؟ تِمو کوٚر وعلیکم السلام۔ کیٛاہ ورحمۃ؟ فرموس، نین چانٮ۪ن اولادن ییٚلہِ تِمن ملاقات آسہِ کرُن، تِم آسن امے سۭتۍ ملاقات کران۔ گوٚو اصل یُس اولادِ آدمن ملاقات وِزِ دعا دیُتمُت چھُ، سُہ چھُ یِہوٚے۔ باقٕے گوٚو گُڈ مارنِنگ، گُڈ ایوننگ، سُہ واتہِ نہٕ اکھ کینٛہہ تہِ۔ بہرحال چھُ الگ موضوع، یہِ تھاوو أتھی۔ افشوا السلام، سلام پھٲلٲیِو، یُس بُتھِ آو تہٕ سُہ۔ اس لیے اتھ منٛز گٔژھ نہٕ کوتٲہی کرٕنۍ کِہیٖنۍ۔ بیٚیہِ فرمووُکھ، السلام قبل الکلام۔ اگر کٲنٛسہِ سۭتۍ کلام چھُے کرُن، ڈائریکٹ کٔرۍزِ نہٕ کلام کینٛہہ، گۄڈٕ کٔرۍزِ سلام۔ ماجہِ کوٚرُن فون، کیٛاہ کوٚرُن؟ آز چھُ تعجب گژھان۔ ہو، ٹھیٖک پٲٹھۍ چھُکھا، کوٚت ووتُکھ؟ کیٛاہ؟ بہٕ چھُس دَپان، ہے، نہ کٔرٕتھ ژےٚ سلام، نہ کٔرٕے أمۍ سلام۔ ہاں، سلام چھُ کرٕنۍ فون تُلن وٲلِس۔ کٔمِس؟ کرن وٲلِس کَتہِ چھِ پتہ، یہِ تُلہِ ما کِنہٕ نہٕ؟ بس فون تُل، سلام علیکم۔ ہیلو گوٚو پتہٕ، کیٛاہ؟ سُہ گوٚو، کَتھ آسہِ نہٕ یِوان کِہیٖنۍ، تیٚلہِ کیٛاہ ہیلو ہیلو؟ بہرحال، السلام قبل الکلام۔ سلام موضوع تھوٚو أتی۔ دوٚیِم فرموو، واطعموا الطعام، کیٛاہ؟ لوٗکو، غریٖب غُربا چھُ کھیٛاناوان چاناوان، پانس یوت مہٕ کھیٚیِو کینٛہہ۔ وصلوا الارحام، اتھ کٔرمٕژ اَسہِ نہٕ کِہیٖنۍ، چھُ ترجمہٕ۔ رِشتہٕ جوڑِو، کیٛاہ؟ معموٗلی پیٖنتِس پٮ۪ٹھ مہٕ دوٗررٲیِو رِشتہٕ کینٛہہ تہِ۔ بیٚنہِ چھِ، بوے چھُ، پیٚتُر چھُ، ماس چھُ، پۄپھ چھُ۔ اگر اورٕ تِم دوٗرراین، مگر تُہۍ کٔرِو یورٕ جوڑنٕچ کوٗشِش۔ سوال، تَمہِ سۭتۍ کیٛاہ میلہِ؟ سُہ سلام جوابٕے دِوان چھُ۔ رِشتہٕ گوٚو کھڑا۔ کیٛاہ؟ ییٚلہِ پروردگارن مخلوق کٔر پٲدٕ، سُہ گوٚو برونٛٹھ کَنہِ کھڑا۔ پروردگارن فرمووُس، نا، کیٛاہ دٔلیٖل، ژٕ کیٛازِ گوٚو کھڑا؟ بس، یا بٲری تعالیٰ، میون کیٛاہ کوٚرُتھ؟ کیٛاہ وجہ؟ دوٚپُن، نا، مےٚ لتہٕ مۄٹھ کٔرِن۔ اتھ کر بہٕ وۄنۍ کٲشِر وضاحت۔ نا، تِمن ہے ملال گژھِ تتہِ۔ بٲگِر خان نیُن کمیُک؟ کُلچہِ وڑیُک۔ چھُنہ گژھان لال، چھُ گژھان کُلچہِ وڑیُک ملالہٕ۔ تِمن لال دِوان نوٚش، ژوٚٹ سوٗزُکھ نہٕ کِہیٖنۍ۔ ملال گوٚمُت أتھۍ پٮ۪ٹھ، ملال گوٚمُت۔ اہن حظ، شُرٮ۪و، اگر اپٲرۍ تٔرِو، زَن پھُٹراوو۔ کیٛاہ؟ مےٚ وجہ دوٚپمَس، یِمو سوٗز نہٕ ژوٚٹُے، یِمو سوٗز نہٕ۔ ہاے ہاے، بہرحال۔ رۄبن فرمووُس، کیٛاہ دٔلیٖل؟ دوٚپُس، میون کیٛاہ کوٚرُتھ؟ میون چارٕ کر۔ کٔمۍ ووٚن؟ رِشتن۔ فرمووُس، اے رِشتہ، منظوٗر چھُیا؟ دوٚپمَس، کیٛاہ؟ دوٚپمَس، من وصلک وصلتہ ومن قطعک قطعتہ۔ رِشتہ، وارٕ بوز، یُس ژےٚ جوڑِ، سُہ جوڑن پانس سۭتۍ، یُس ژےٚ ژٹی، سُہ ژٹن پانس نِش۔ دوٚپمَس، چھُیا منظوٗر؟ دوٚپمَس، بس کٲفی چھُم۔ کیٛاہ؟ بس۔ امیُک معنی گوٚو، اکھ شخص چھُ معموٗلی پیٖنتٮ۪ن پٮ۪ٹھ رِشتہٕ ژٹان، سُہ چھُ پتہٕ کمال زانان اتھ۔ کیٛاہ؟ یہِ چھُس نہٕ کانٛہہ کمالا کِہیٖنۍ۔ کیٛازِ؟ سُہ ٲسۍ تَمہِ پتہٕ گۄڈٕنِکِس صفس نٮ۪ماز پران، فرمووُس، "ژٕ ہا چھُکھ ڈِسکنیکٹ گوٚمُت، ژٕ چھُکھ ڈِسکنیکٹ، ژٕ کیٛاہ کران؟ ژےٚ تَتے فرمووہے، دوٚپُن، دُنیا کٔژَن دۄہَن ہُنٛد چھُ؟" اس لیے یُس اِنسان نہٕ پننٮ۪ن خبرگیری کرِ، چاہے کِنہٕ وۄپرس کیٛاہ کرِ؟ حضرت پیران پیر شیخ عبد القادر جیلانی رحمۃ اللہ فرماوان، بیٚنہِ مٲجِس گژھِ نہٕ وۄزُم دیُنُے۔ کیٛاہ؟ بیٚنہِ مٲجِس گژھِ نہٕ وۄزُم، نہ گژھٮ۪س قرض دیُن، نہ گژھٮ۪س۔ دوٚپُس، نہ حظ، قرض کیٛازِ دِموس نہٕ یا وۄزُم کیٛازِ دِمو؟ فرموس، تٔمۍ نا وول نہٕ خۄداے سُنٛد حق نکھٕ، چون کیٛاہ والہِ؟ اَتھ چھِنہٕ گارنٹی۔ گوٚو، ییٚمۍ نہٕ قریٖبی رِشتہٕ اَمِچ رعایت تھٲوٕن کِہیٖنۍ۔ ماس کیٛاہ؟ خاص طور سے اگر کٲنٛس ماس آسہِ، تِم جنتٕر تہٕ تِم بِنزٕ، تِم چھِ آسان رَچھمَژ کٔمۍ؟ اہن حظ، جنم چھُ دِوان موج دِوان، جنم چھُ دِوان، نہ رَچھان کۄس چھِ؟ رَچھان حظ ماس، یا چھِ رَچھان پۄپھ، یا چھِ رَچھان، تِمَن چھُنہ زیادَے ٹوٹھ آسان سُہ۔ وۄنۍ ییٚلہِ یہِ بوٚڑ گوٚو، نہ چھُ أمِس ماس یاد، نہ چھُس پۄپھ یاد۔ فرمووُکھ، "وصلوا باللیل والناس نیام۔" لوٗکو، نٮ۪ماز پٔرِو تَمہِ ساتہٕ، ییٚمہِ ساتہٕ لُکھ شٔنگِتھ آسن۔ کیٛاہ؟ ییٚمہِ ساتہٕ لُکھ، پتہٕ کیٛاہ گژھِ؟ "تدخلوا الجنۃ بالسلام۔" فرمووُکھ، حساب روٚستُے أژِو جنتس۔ کیٛاہ؟